ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو وارٕ کار۔ اللہ تعالیٰ تھٲینو سلامت۔ کٲشرِ جمٲژ سٕنٛدِ باپتھ کٲشرِ کِتابہِ ہُنٛد یہِ سبق، کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ، اَمیُک بیٛاکھ حصہٕ کَرٕ بہٕ تۄہہِ برونٛٹھ کَنہِ پیش۔ اُمید چھم کہِ تُہۍ تھٲیِو توجہ، بہٕ پَرٕ سبق۔ مندرٕچ پُرنہِ ہُنٛد کھجر چھُ 140 فُٹ تہٕ زیچھر 220 فُٹ اوسمُت۔ مندرس ٲسۍ کنہِ تھمبو پیٚٹھۍ کنیو محراب کھٲلِتھ۔ مندرس چھِ 84 کنہِ تھمب ٲسمٕتۍ۔ اکھ اکھ تھمب اوس 17.5 فُٹ زیوٗٹھ۔ بٔڑِس مندرس أنٛدۍ أنٛدۍ ٲسۍ یِمن تھمبن پٮ۪ٹھ محراب کھٲلِتھ واریاہ لۄکٕٹۍ مندر بناونہٕ آمٕتۍ، یِمو منٛزٕ وۄنہِ جنوٗبہٕ طرفہٕ اکھ مندر موجوٗد چھُ۔ تھمبن پٮ۪ٹھ ٲسۍ پۄتٕلۍ کھٔنِتھ۔ اصل مارتنڈ مندرُک شیر اوس 60 فُٹ تہٕ ہنٛگ 35 فُٹ، تھزر اوس 70 فُٹ۔ ٹاٹھیو بچو، کتھ چھِ چلان مارتنڈ مندرٕچ، یُس مٹنس منٛز چھُ۔ یعنی یہِ چھُ واریاہ بوٚڑ مندر اوسمُت، ییٚمیُک کھجر 140 فُٹ تہٕ زیچھر 220 فُٹ اوسمُت چھُ۔ تہٕ اتھ ٲسمٕتۍ چھِ کنیو تھمب، بیٚیہِ چھِ محراب کنیو ٲسمٕتۍ گولٲیی منٛز۔ 84 تھمب چھِ اتھ ٲسمٕتۍ۔ تہٕ تھمب چھِ ٲسمٕتۍ واریاہ زیٖٹھۍ، 17 فُٹ زیٖٹھۍ۔ یعنی اتہِ چھُ یہِ سب اسہِ یہِ زان میلان کہِ یہِ ژینوَن میلان کہِ کٲشِرۍ وستہٕ کۭتیاہ مٲہِر چھِ ٲسمٕتۍ، یِم کۭتیاہ زانن وٲلۍ چھِ ٲسمٕتۍ۔ تہٕ بٔڑِس یُس اتہِ بوٚڑ مندر چھُ، تتھ چھِ ٲسمٕتۍ کنیو پیٚٹھۍ کِنۍ محراب کھٲلِتھ۔ بیٚیہِ چھِ ٲسمٕتۍ واریاہ لۄکٕٹۍ مندر تہِ اتہِ اتھ منٛز بناونہٕ آمٕتۍ۔ وۄنۍ یِمو منٛز اکھ مندر جنوٗب طرفہٕ موجوٗد چھُ۔ تہٕ یِمن تھمبن پٮ۪ٹھ چھِ اتہِ پۄتٕلۍ کھٔنِتھ۔ یعنی اِہنٛدِ مذہب مُطابق یُس یِمن عبادت کران چھُ پۄتلٮ۪ن ہٕنٛز، پانے کنٮ۪ن پۄتٕلۍ گران تہٕ پانے یِہنٛز عبادت کران، ٲسۍ یِمن مندرن یِم پۄتٕلۍ، یِمن تھمبن پۄتٕلۍ کھٔنِتھ۔ تہٕ یُس اصل شیر امیُک شیر تل چھُ 60 فُٹ، ہنٛگ چھُس 35 فُٹ، تھزر اوس 70 فُٹ۔ یہِ ٲس امہِ مندرٕچ زان، مارتنڈ مندرٕچ۔ اُمید چھِ کہِ پرنس سۭتۍ سۭتۍ دِیِو تُہۍ لیکھنس کُن تہِ توجہ۔ والسلام۔